السلام علیکم دوستو، کٲشُر دوٚپ تہٕ زیچھرس تھوٚپ سلسلُک بیٛاکھ اکھ دوٚپ ہٮ۪تھ چھُس بہٕ تُہنٛدِس خدمتس منٛز حٲضِر۔ سون أزیُک دوٚپ چھُ، وٲنۍ چیوٚو شراب تہٕ سُہ گوٚو شرمندٕ، تیٚلہِ وٲنۍ چیوٚو کٲنٛز تہٕ تس لوٚگ مد۔ وٲنۍ چیوٚو شراب تہٕ سُہ گوٚو شرمندٕ، تیٚلہِ وٲنۍ چیوٚو کٲنٛز تہٕ تس لوٚگ مد۔ اَمیُک پوٚت منظر تہٕ معنی زاننہٕ برٛونٛہہ گۄڈٕ مُشکِل لفظن ہُنٛد معنی۔ وٲنۍ گوٚو دُکاندار، یُس کھنٛڈ، توٚمُل، تیٖل بیترِ کٕنان آسہِ۔ تِلہٕ وٲنۍ چھِ وَنان تیٖل کَڑَن وٲلِس۔ برٛونٛہمِس زمانَس منٛز اوس تیٖل دانٛدَن ہٕنٛدۍ ذٔریعہٕ کَڑنہٕ یِوان۔ تِمَن دانٛدَن یِم تیٖل کَڑنَس منٛز استعمال ٲسۍ گژھان، تِمَن ٲسۍ تِلہٕ وٲنۍ دانٛد وَنان۔ کٲنٛز گوٚو سُہ آب یُس توٚملَس چھَلنہٕ پَتہٕ نیران چھُ، یا کٲنٛز گوٚو چھٔلی وٲنۍ تہِ۔ مد گوٚو گُمنڈ، فخر یا غروٗر۔ English translation. A shopkeeper took a little wine and was ashamed of himself. The oil expressor or extractor drank some rice water and he became intoxicated with pride. معنی چھِ اَمیُک کٲشِر پٲٹھۍ، عزتہٕ وٲلِس خٲطرٕ چھُ آسان بے عزتی موتَس برابر۔ بے عزتَس خٲطرٕ چھِ آسان بے عزتی ہِشی کتھا۔ سُہ چھُ زانان شرمندگی اکھ فخر۔ A respectable man is ashamed of a very small fault, while the man of low degree is made proud by a very small matter. دوستو، اگر تۄہہِ چھُو سٲنۍ یِم دٔپۍ پسنٛد یِوان، تیٚلہِ کٔرِو شیٖن رایٹس پیج لایک، شیئر تہٕ بیٚیہِ تہِ مٔدٕرۍ تہٕ میٖٹھۍ دٔپۍ وٕچھنہٕ تہٕ بوزنہٕ خٲطرٕ شُکریہ۔